دٲدۍ لدو حض چھِ فرمٲیش کٔرمٕژ سانٮ۪ن، سانہِ خٲطرٕ کٔرۍزیو دُعا۔ ہتہٕ حض دکہٕ زدو حض چھِ دُعا کٔرمٕتۍ، سانہِ خٲطرٕ کٔرۍزیو دُعا۔ ہتہٕ حض التجا حض چھِ کٔرمٕتۍ، اڑٮ۪ن حض چھُ مول بٮ۪مار، اڑٮ۪ن چھُ بوے بٮ۪مار، اڑٮ۪ن چھِ اولاد بٮ۪مار، اڑٮ۪ن چھِ بیٚنہِ بوے بٮ۪مار۔ ٹاٹھہِ حبیب، ٹاٹھہِ حبیب، از بٔنۍتن تِمن تِہنٛدِس نارس وُلزار، از بٔنۍتن تِہنٛدٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن دادٮ۪ن دوا، از بٔنۍتن تِہنٛدٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن مرضن شفا۔ کریٖما واریاہ چھِ بے اولاد، نہ حض تِمن حض چھِ آش، سانہِ خٲطرٕ یی دُعا کرنہٕ۔ اے کریٖما، اے رحیٖما، تِمن کر تہٕ اولادِ صالحہ عطا، تِمن کر تہٕ اولادِ صالحہ عطا۔ یتھ اندر چھُم پنُن بوے اعجاز صٲب، کریٖما کرُس اولادِ صالحہ عطا، کریٖما کرُس اولادِ صالحہ عطا۔ کریٖما یِم اولادِ نرینس پیاران، کریٖما تِمن سوز اولادِ نرینہ، یِمن سوٗزِتھ اوز عظمت والہِ خداے تِمن تھاو سلامت، کریٖما تِمن تھاو سلامت۔ سانٮ۪ن اولادن ہاو دیٖنُک بہار، کریٖما سانٮ۪ن اولادن ہاو دُنیاہُک بہار۔ کریٖما یتھ دُنیاہس اندر تہِ کرُکھ عزت عطا، یپٲرۍ یپٲرۍ پکن تپٲرۍ کرُکھ عزت عطا۔ کریٖما یپٲرۍ یپٲرۍ پکن تپٲرۍ کرُکھ ترقی عطا۔ کریٖما یُس کاربار چھُ کران تتھ کاربارس کرُکھ برکت۔ کریٖما یُس روزگار چھُ تتھ روزگارس کرُکھ برکت۔ اے کریم و رحیم خدایہِ، واریاہ بٮ۪مار چھِ، یِمو عرضی چھِ تھایمژ۔ کریٖما واریاہ بٮ۪مار چھِ، یِم لاعلاج چھِ گٔمٕتۍ، یِمو ڈاکٹرو دکہٕ چھُ دیُتمُت۔ مگر کریٖما، اگر ژٕ تِمن بٮ۪مارن کُن اکھ نظرِ عنایت تراوکھ، قسم واللہ تِہنٛدٮ۪ن دادٮ۪ن بنہِ دوا، قسم واللہ تِہنٛدٮ۪ن مرضن بنہِ شفا۔ نہ حض تتہِ کیٛاہ کرِ دوا پھوٚل، ییٚتہِ ٹاٹھہِ نبی چٲنۍ نظرِ عنایت آسہِ۔ از کٔرۍتو تِمن بٮ۪مارن کُن اکھ نظرِ عنایت، تِہنٛدٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن دادٮ۪ن بنہِ ہے دوا، تِہنٛدٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن مرضن بنہِ ہے شفا۔ کریٖما واریاہو چھُ مےٚ گۄناہ گارس تھوٚومُت مٹہِ، نہ حض سانہِ خٲطرٕ کٔرۍزیو دُعا۔ کریٖما تِمن بٮ۪مارن بخش شفا، کریٖما تِمن بٮ۪مارن بخش شفا، کریٖما سانٮ۪ن بٮ۪مارن شفا۔ اسہِ منٛز یُس یُس بٮ۪مار، کریٖما سانٮ۪ن دادٮ۪ن دوا، کریٖما سانٮ۪ن مرضن شفا، کریٖما سانٮ۪ن مرضن شفا۔ سانٮ۪ن دادٮ۪ن کر تہٕ ییٚتھۍ شہرس اندر رخصت، سانٮ۪ن دادٮ۪ن کر تہٕ ییٚتھۍ شہرس اندر رخصت۔ کریٖما یُس تہِ یتھ غمس منٛز ہمس منٛز ہٮ۪نہٕ آمُت، کریٖما سُہ کرتن أزۍ آزاد، کریٖما سُہ کرتن أزۍ آزاد، کریٖما سُہ کرتن أزۍ آزاد، کریٖما سُہ کرتن أزۍ آزاد۔ یُس تہِ یتھ دٲدِس منٛز ہٮ۪نہٕ آمُت، سُہ کرتن أزۍ آزاد۔ کریٖما از بنن تِژھ نظرِ عنایت، از بنن یتھ جماعتس نظرِ عنایت، از بنن یتھ جماعتس نظرِ عنایت، از یاسین صٲبس تہِ نظرِ عنایت، یِم یتھ خدمت کران، کریٖما تِمن تہِ نظرِ عنایت۔ کریٖما سارنٕے کر نظرِ عنایت۔ کریٖما یِم دۄہ یتھ دُنیاہس اندر تھاوکھ، تِم تھاو عزت سان۔ کریٖما تِم تھاو سلامتی سان۔ کریٖما تِم تھاو صحت یابی سان۔ کریٖما عظمت والہِ خدایہِ سانٮ۪ن کاربارن برکت، سانٮ۪ن روزگارن برکت، سانٮ۪ن تجارتن برکت۔ کریٖما بے روزگارن روزگار، کریٖما لاچارن کر یٲری، کریٖما پتھر پیمتٮ۪ن کر یٲری، کریٖما مزوٗر پیشن کر یٲری، کریٖما یتھ جماعتس کر یٲری، کریٖما اسہِ دِ بار بار یور یِنُک توفیق، کریٖما اسہِ دِ بار بار یور یِنُک توفیق۔ کریٖما أسۍ آے آز کُنی زٔنۍ، کریٖما کرکھ نہ تِژھ نظرِ عنایت، بیٚیہِ لٹہِ یِمہٕ ہاو پنُن اہل عیال ہٮ۪تھ، بیٚیہِ لٹہِ یِمہٕ ہاو پنُن اہل عیال ہٮ۪تھ، بیٚیہِ لٹہِ یِمہٕ ہاو پنُن اہل عیال ہٮ۪تھ۔ یِم اسہِ وٕچھان کریٖما، یِم کمنٹن منٛز عظمت والہِ خدا یِم میسیجن منٛز لیکھان، سانہِ خٲطرٕ تہِ دُعا۔ کریٖما تِہنٛزن عرضین تہِ دستخط، تِہنٛزن عرضین تہِ دستخط، تِہنٛزن عرضین تہِ دستخط، سانٮ۪ن عرضین تہِ دستخط۔ کریٖما یہِ کینٛژھا موٚنگ تہِ کر عطا، یہِ کینٛژھا منٛگنَے روٗد تہِ کر عطا۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔ کھٔزٕر باغ ہسا چھُ۔